أمِس گوٚو 1.5 گھنٹہٕ ہیٚرٕ کَنہِ، خبر کَران کیٛاہ۔ مےٚ تھایایس ڈُوَن پھَش دیُن تہٕ سُہ تہِ دیُتُن۔ مٔمی، نیرا بہٕ؟ پاپَن دِژ یہِ کِراے مےٚ کِژھ۔ ژٕ کوٚت گژھکھ؟ دوٚپمَے نا بہٕ گژھٕ لایبٔری آز۔ تَے آز چھَنا آتھوار۔ وٕچھ یہِ جانہٕ میٛانہِ، ییٚمِس کٲڑۍ پَلیٹ آسہِ نا، سُہ چھُ پَران گَرِ تہِ۔ لایبٔری گٔے بَہانہٕ۔ بہٕ پَرٕ ہا مٔمی گَرِ، تِم بُکٕس ما چھِ مےٚ ایویلیبلٕے، تِم چھِ لایبٔری پٮ۪ٹھ، تٔتی پَرٕ بہٕ۔ اَدَے مٲلِس وَنٮ۪کھ، سُہ اَنی نا سُے چانہِ خٲطرٕ آسمان تارَک والہِ۔ تِم چھِ تھوڑا درٛۄجہِ پَہَن یِوان تہٕ وۄنۍ کیٛازِ؟ ژٕ کر لگے کٲم، آز چھَنا آتھوار۔ وَلہٕ آز تِم گٔے فی الحال تور، تِم یِن تورٕ 2 بجہِ، 3 بجہِ۔ وَلہٕ ژٕ دِ یہِ بیگ یوٗرۍ لگے، کر ژٕ مےٚ۔ بہٕ گژھٕ، ؤلِو بہٕ کرٕ ہُہ تورٕ یِتھ کامہِ۔ تَے تَلے ترٛاو، ژٕ کیٛازِ چھَکھ جرا کران، ماجہِ چھَکھ واپس وۄتھان؟ پیٚیہِ نے مٲلِس تہِ شاہ کھالکھ، مےٚ نے زانٮ۪کھ نہٕ۔ بہٕ تھاوَتھ ہیٚرِ کَنی کترٲیِتھ۔ یہِ تھٲیزِ بوٗزِتھ۔ بہٕ گژھٕ وٕنکٮ۪ن، بہٕ یِمہٕ شامَن، کَرٕ بہٕ سَر۔ کینٛہہ چھُنہٕ، اَسہِ چھُنہٕ کُنُے گژھُن۔ ژٕ کوٚت گژھکھ؟ اورٕ چھُنہٕ کینٛہہ کاربار۔ آرام سان، تُہُنٛدُے قسم، اگر نہٕ بہٕ شامَن کَرٕ سارے کامہِ۔ ژےٚ کیٛاہ چھُے، ژےٚ کیٛاہ کوٚرُتھ آز؟ بِستَر تُلُتھ ژےٚ، سُہ تُلُتھ پَننُے یوت۔ یہِ اوسُے ییٚتی، یہِ ہسا یہِ گُلزار احمد تہٕ نَتہٕ اوسُے ژےٚ میون تہِ تُلُن۔ مےٚ 7 بجہِ تھوٚو أنٛدرٕ نٮ۪برٕ ڈُوِتھ سٲرسٕے۔ اَدٕ بۄن اوسُتھ تھوٚمُت ڈُونَے۔ یِم ٲسۍ یِم ییٚتہِ تہٕ اَوَے کوٚرُے مےٚ پاس۔ ڈُو مےٚ اَکہِ لَٹہِ، تُہۍ ڈُوُن کَرِ نہٕ کِہیٖنۍ، گۄڈٕ بوز یہِ کُنَتھ، مہ کَر کَتھٕ زیادٕ۔ آتھوارِ دۄہ چھِنہٕ سکوٗل گژھان کینٛہہ، ژےٚ کٔمۍ ووٚنُے آز چھُ لایبٔری گژھُن؟ مےٚ کَتہِ دوٚپ سکوٗل گژھٕ بہٕ؟ بوز وۄنۍ کَتھ مےٚ، وۄنۍ مہ کَر ژٕ اورُک تقریٖر۔ اگر وۄنۍ اورٕ مول یی نا، تٔمِس ؤنۍ زِ، دٔپۍ زٮ۪س، بہٕ گٔیَس نہٕ پانَے، مےٚ اوس نہٕ زَن سیٚزرٕے۔ بوٗزتھا، یہِ ؤنۍ زٮ۪س نہٕ کینٛہہ، بہٕ رُکٲوٕس مٔمی۔ ؤلِو حظ، ؤلِو، مےٚ چھِ پَتہ۔ بیٚیہِ کیٛاہ چھَکھ ژٕ وَنان اورٕ لُکَن، دَپان چھَیَکھ، مےٚ چھِ یہِ وورٕ موج، مےٚ چھِ یہِ وورٕ موج؟ نہ حظ مٔمی، مےٚ نَے ووٚنُے نہٕ۔ تَے کانَے چھُ دۄسَن تہِ، ژےٚ چھُے سٲری شیخ، یہِ چھَنہٕ بوزنٕے۔ مٔمی، مےٚ ووٚنُے نہٕ۔ مےٚ چھُ ناو رۄخسان۔ کَتٮ۪ن کُس نۄقصان گژھِ، گۄڈٕ چھِ مےٚ لَگان پَے۔ Point to be noted. یِم رَٹ لَگَے پَلو، مگر مےٚ کَتہِ چھُ ڈُپٹہٕ؟ رَٹھ لَگَے۔ ؤلِو مٔمی، بہٕ مۄکلاو یِم چھٔلِتھ، بہٕ گژھٕ پَتہٕ لایبٔری 1 بَجہِ تہِ اگر۔ تَے تَلَے ژَٹ کَتھا لایبٔری ہِنٛز، ژےٚ کۭتیٛاہ لَٹہِ ووٚنُے مےٚ؟ ژٕ چھَکھ بیٚیہِ کَران تِمَے کَتھٕ۔ اورٕ یِیَکھ وارٕ کارٕ، أسۍ کَرو کٲم، أسۍ ڈُوو ہیٚرٕ کَمرَن دۄن، تَتہِ کَرو صفٲیی۔ تِمَن ہے مےٚ کٔر صُبنَس۔ تَے تُہُنٛز صفٲیی مےٚ وٕچھ نہ ییٚتہِ کیٛاہ حِساب چھُ۔ نیر وۄنۍ، وۄنۍ مہ لاگ ٹایم ییٚتنٕے، پَتہٕ یی نہٕ بیٛاکھ کٲم کَرنَے۔ لِفاف چھا أنِتھ کِنہٕ؟ دوٚپمَے نا نیٚبرٕ کَنہِ، ژٕ نہ چھَکھ بوزنٕے یورٕ، ژٕ چھَکھا ییٚتچی؟ مٔمی، مٲنۍ وۄنۍ میٛٲنۍ کَتھ، صُبحَس چھَلَکھ بہٕ یِم پَلو۔ تَے دوٚپمَے زبٲنۍ تہِ لگام۔ مےٚ یِنہٕ مٲلِس تھی ژَلی نیٖرِتھ، اَلہٕ گٲفَن تہِ۔ میٛٲنۍ حالات بوزٮ۪کھ پَتہٕ، پَتہٕ کھوژٮ۪کھ۔ نیر لَگَے۔ گژھ، نیر، پَلو چھٔلۍ زِ وُژھ وُژھ پَکھ بیٚیہِ دٔستی کٔرۍ زِ۔ ژٕ وٕچھ أمِس مٔمی ما چھُ اِنصاف یِوان۔ مےٚ کۭتیٛاہ خواب چھِ پانَس، مگر مےٚ چھُ باسان یِم خواب گژھن نہٕ مےٚ پوٗرٕ کینٛہہ۔ مےٚ اوس شوق بہٕ پَرٕ ہا واریاہ۔ پاپَس تہِ اوس مےٚ شوق یہِ گژھِ بٔڑ پَہَن اَفسَر بَنٕنۍ۔ ژٕ وٕچھ أمِس ما چھُ خۄداے اِنصاف۔ بٲے کوٚر سفر واریاہ، مگر باسیو نہٕ کِہیٖنۍ۔ مگر ٹیٚٹھِ پیوٗنٛٹھ کَنہٕ کھوٚت۔ مےٚ چھُ باسان ہو کہِ ہوکُن چھُ باغس منٛز وٲران، اُکنُے لگاوَے بہٕ شاٹ اکھ۔ اَوا، یورٕ چھِ سڑک، پَکھ سا پانہ، یُکُن چھُ وٲران الگ، اُکنُے لگاوَے بہٕ شاٹ۔ آ بھائی، یِہوٚے چھِ میٛٲنۍ لوکیشن۔ ییٚتٮ۪تھ چھُ ژھایہِ ہیوٚل تہِ اَصٕل۔ وۄنۍ ووتُس بہٕ اَصٕل جایہِ پٮ۪ٹھ۔ پَکھ سا بھائی، مےٚ باسان آز لگاوو ییٚتہِ داما۔ خبر ماچِس کَتہِ چھِ؟ ییٚتہِ چھُ اَصٕل مَزٕ لَگان۔ وۄنۍ اگر یور چھُنہٕ لگ بگ وٕنکیٚس کٕہٕنۍ۔ اَوا۔ لگاو مےٚ باسان ییٚتی داما۔ اَوا۔ پَکھ مۄکھ لال۔ وَن حظ۔ وۄنۍ سا ییٚتے پٮ۪ٹھ چھُ یہِ سٹارٹ۔ کَتہِ پٮ۪ٹھ؟ ییٚتہِ پٮ۪ٹھ۔ ییٚتہِ پٮ۪ٹھ یُکُن گوٚو یہِ سون۔ ییٚتہِ پٮ۪ٹھ اُکُن آ، ہا؟ برابر، وَلہٕ بہٕ ہاوَے کَتھ بیرِ تام۔ ؤسۍ سا کَتھ بیرِ تام۔ ہُہ گوٚہہِ بۄن چھُنا؟ اَوا، ییٚکے۔ یہِ تہِ گوٚو سون۔ اچھا۔ اَوا۔ یورٕ گوٚو برابر یَتھ بٔٹھِس تام، ہہ؟ یہِ بوٚٹھ نا؟ آ۔ ہورٕ گوٚو برابر ہۄتھ بٔٹھِس تام۔ کُس؟ ہۄتھ أکِس۔ ہۄتھ بٔٹھِس تام۔ اَہن سا۔ تہٕ یِہوٚے چھُے ژےٚ یہِ زٔمیٖنَس یہِ گاسہٕ بوٚدہ واسہٕ بوٚدہ، وۄنۍ ما چھُے زیادٕ دوٗر؟ نہ، زیادٕ دوٗر زیادٕ دوٗر چھُے نہٕ کینٛہہ۔ کینٛہہ۔ بیٚیہِ ٲسۍ زِ دِوان یَتھ پَنَس وَنَس نظر وقتی طور، بٮ۪مٲرۍ ما آیہِ کینٛہہ، ما سِکیب وِکیب نا؟ اَہن حظ، پوٚز۔ اَتھ ٲسۍ زِ دِوان نظر، کیٛازِ بہٕ چھُس کَمٕے پَہَم یور واتان کَران نا۔ اَہن حظ، ٹھیٖک۔ وۄنۍ آوُس بہٕ چانہِ موٗجوٗب آز، مےٚ دوٚپ ژےٚ تھاوَے بہٕ ہٲیِتھ کٔرِتھ۔ وٕنکیٚس کیٛاہ چھُ کَرُن وۄنۍ؟ گاسہٕ لونُن نا؟ ژٕ کر کٲم، ژٕ لون گاسہٕ، بہٕ دِمے ہوتٮ۪ن کُلِس أکِس نظر، تَتھ آسہِ بٮ۪مٲرۍ لٔجمٕژ کیٛاہ تام۔ تُل سا، ٹھیٖک چھُ۔ تُل، ییٚتے لون۔ پٮ۪ٹھ لونا؟ اَوا، کر سٹارٹ ییٚتے پٮ۪ٹھ۔ بسم اللہ۔ تُل۔ بہٕ دِمے نظر یپٲرۍ نا۔ مگر واہ، باغ ہے چھُ یِمن واریاہ بوٚڑ، خۄدایَس حوالہٕ ژوٗنٛٹھۍ تہِ اَصٕل۔ ژھٕنُس بَلاے سٲرسٕے، مگر یہِ چھُ اَصٕل پانہٕ، یہِ مٲلِک چھُ اَصٕل پانہٕ۔ ماجہِ ہُنٛد راوُن چھُ پاوان غم، وَلَے میٛٲنۍ موجی وٕچھ میٛٲنۍ سِتم۔ اگر مےٚ پنٕنۍ موج آسہِ۔ ژٕ وٕچھ یہِ پاپہٕ کوٗتاہ لاڈ پیار چھُ مےٚ کران۔ بہٕ چھَس أمۍ سٕے پاپَس بٕتھِس کُن وٕچھان تہٕ کران چھَس ژھۄپہٕ۔ بہٕ چھَس دَپان اگر بہٕ پاپَس وَنہٕ، تٔمۍ کوٚر بیٛاکھ خانٛدر، مگر تٔمۍ کوٚر میٛانہِ موٗجوٗب۔ میٛٲنِس پاپَس گژھِ وۄنۍ زِندگی خراب۔ میون پاپہٕ لَگہِ سونٛچنَس کُن بِچور۔ تٔمِس پیوٚو اَکہِ لَٹہِ دٮ۪ماغَس پٮ۪ٹھ اثر ماجہِ ہِنٛدِ مَرنہٕ۔ اگر وۄنۍ بہٕ وَنَس پاپہٕ، مےٚ نہ چھَنہٕ قدرٕے کران، یہِ مٔمی نہ چھَم قدرٕے کران۔ وَلہٕ وۄنۍ بہٕ تہِ کَرٕ صبر، صبر کَرن والٮ۪ن سۭتۍ چھُ خۄدا۔ اوہو، مہارانی دِتۍ 3 گھنٹہٕ تٔتی۔ مٔمی، یِمن اوس نہٕ مَل زیادٕ۔ تہٕ یِمن کَتھٕے اوس مَل؟ یَتھ فِراکَس اوس زیادٕ مَل چٲنِس۔ یَتھ اوسُے زیادٕ مَل، بہٕ نَے چھَس نہٕ دۄیہِ دۄہہِ علاوٕ کَڑنٕے پَلو۔ نہ، یَتھ نَے مَلٕے درٛامُت، یَتھ چھَتھ ژےٚ اورَے یَڑَے سیٚکھ، وٕچھ کیٛاہ چھِ یَتھ لٲرِتھ۔ مٔمی، ژےٚ چھےٚ پَتہ، مےٚ ما چھِ زانٛہہ کۄلہِ نِش چھٔلمٕتی پَلو؟ اَسہِ اوس نہٕ واشنگ مِشیٖن، مےٚ وَنیٛاو ژےٚ پاورَس پرٛارو، شامَن واشنگ مِشیٖن 5 چھِ بَجے شامَن پاور۔ تہٕ تَمہِ سۭتۍ ہے چھِ بِل یِوان زیادٕ۔ مَے کَر کَتھ زیادٕ۔ بیٚیہِ وَن تہٕ مےٚ ژٕ بیٛاکھ کَتھ۔ ژٕ دِتہِ 3 گھنٹہٕ، یہِ اوسُے کیٚمِکل سۭتۍ چھَلُن۔ مٔمی، مےٚ ما چھِ چھٔلمٕتی آز تام۔ پَتہٕ کَر چھٔلِکھ ژٕ؟ تۄہہِ مَے کٔر یِم کَتھ ییٚتٮ۪ن، نیر یِم ژھٕن یِم پَلو ترٛاو یَلہٕ۔ تَلے یِم ترٛاو یَلہٕ۔ مےٚ ٲس نہٕ مٔمی جنت گارِنۍ دِوان۔ نیر چھَلہِ نَیہِ سَرٕ یِم۔ یِم أنۍ زِ 2 مِنٹَن منٛز چھٔلِتھ بیٚیہِ صاف۔ نیر جلدی۔ بہٕ چھَسی پرٛاران، نیرِ۔ مٔمی چھٔلِم اَکہِ لَٹہِ۔ تۄہہِ نیر اُکُنَتھ، مہ کر کَتھٕے، وۄنۍ بوزی گام ییٚتہِ۔ تُل پَلو تھوٚد۔ کیٛاہ؟ نیر، تُل لَگَے، نیر، گژھ۔ تۄہہِ وَدُن مہ ہےٚ تۄہہِ۔ یَپٲرۍ بوز مےٚ کُنَتھ تۄہہِ، یہِ کُن وٕچھ۔ یِمَن اَن صاف گرٛاے، یِم گژھن شیٖشی گژھٕنۍ۔ نیر۔ تۄہہِ یہِ کُن بوز، تھاوٕنۍ چوٚنٛگ ترٛاوٕنۍ، مےٚ کُن بوز گۄڈٕ۔ یہِ چھَنہٕ بَیالجی تہٕ کیمِسٹری پَرٕنۍ کینٛہہ، یِم چھِ پٮ۪وان چھَلٕنۍ۔ بوٗزتھا؟ مےٚ چھَلے نہ اَکہِ لَٹہِ، وۄنۍ کَتہِ گوٚو؟ نہ، یِم گٔیے چھَلٕنۍ۔ دۄد شُرٕے چھِنہٕ اَمہِ کھۄتہٕ رٕتۍ۔ ژےٚ تابہٕ حال چھَکھ 30 ؤرِش وٕنکٮ۪ن۔ مٔمی، تَتٮ۪ن چھُ آب تہِ تُرُن۔ کیٛاہ چھُ آب؟ تُرُن۔ تۄہہِ آزے چھُ جوٗن چَلان، منٛدچھَنَے أزِ۔ نیرِ یَپٲرۍ ژھۄپہٕ کٔرِتھ یِمَے شیٖشی کٔرۍزٮ۪کھ۔ یہِ نَے یِمَن سیٚکھ آسی لٲرِتھ، بہٕ نَے چھَڑَتھ پَتہٕ زِندٕ۔ پَکھ تیز تیز، زَن چھُے زنٛگَن دود۔ وۄنۍ اگر مےٚ یِم بیٚیہِ چھٔلۍ پَلو، یہِ اَنہِ مےٚ بیٚیہِ مےٚ یِم چھَلناوٕنۍ، دَپہِ یِمَن درٛاو نہٕ مَلٕے۔ تۄہہِ نیر وۄنۍ، وۄنۍ گٔے کھا روٗزِتھ اَتٮ۪ن۔ کیٛاہ؟ یَوٕ تُلان بِچارَن کٔدلَس ہوٚتنَس پانَے موٹر۔ باسیووُس خبر أمِس ما لَگہِ دَب۔ سونٛچَن وول چھُ واریاہ، خۄداے دِنٮ۪س زیٖٹھ عُمر۔ ہاے خۄدایا، اَسہِ غریٖبَن ٲسۍ دۄہَے یِمَے سِتَم۔ اَکھتُے لٔجِم ترٛیش تہِ۔ ترٛیش دام چَمہٕ ہا، خبر یہِ کوٚت گوٚو۔ اوہ ہو ہو ہو۔ موکھٕ لال۔ وَن حظ۔ کوٚت ووتُکھ ژٕ؟ نہ حظ، لونان ہے چھُس۔ ژےٚ چھیا پَے؟ اَوا۔ ہورٕ چھُ ہُمَن کُلٮ۪ن کینٛژَن نا کھاد ترٛاوٕنۍ۔ اَوا۔ ژٕ لون گۄڈٕ تِمنٕے۔ کُلٮ۪ن ہا؟ اَوا، اَوا۔ نہ حظ، بٕے لونہٕ، کینٛہہ چھُنہٕ پَرواے۔ وَلہٕ، وَلہٕ دِ قمیٖض مےٚ ہَے۔ نہ حظ، بٕے تُلہٕ پانَے۔ نہ، اَتھ نِیی نہٕ ژےٚ کانٛہہ۔ پَکھ لَگَے، پَکھ۔ وَلہٕ بہٕ ہاوَے کَتہِ۔ وَلہٕ۔ مگر یہِ حظ گاسہٕ نا تَہہ سان ترٛاوان۔ ییٚتہِ تھوٚو مےٚ اَصٕل پٲٹھۍ۔ یَتھ گاسَس لَتہٕ موٚنٛڈ۔ یہِ چھُنہ پَگاہ گٲو ترٛاوُن۔ وَلہٕ حظ، کینٛہہ نہ حظ چھُ پَرواے۔ مےٚ چھُ باسان، یَتھ گوٚو شاید ایکسپوجر زیادَے پَہَن۔ نِندٕر تہِ چھِ ییٚتَس یِوان ٹاپ کلاس تھدِ پایہِ۔ ژیٖرۍ چھُ گژھان ہُشیار۔ وَلہٕ سا یَپٲرۍ۔ سا کۄس ہن؟ کھس یَپٲرۍ۔ بسم اللہ۔ لون سا ژٕ یہِ یَتھ۔ کَتھ؟ یَتھ ہا؟ یَتھ، اَوا۔ مگر یَتھ حظ چھُو تۄہہِ آب شوٗرمُت۔ نہ، لونَس وۄنۍ یی نا اَتھ کھاد تہِ دِنہٕ۔ مےٚ دوٚپ تھوڑا گژھٮ۪س گۄڈٕ آسُن سرٛیٚکھ، پَتہٕ گژھٮ۪س نا یہِ ہسا یہِ دٲج تہِ پَکٕنۍ۔ اہن حظ، ٹھیٖک چھُ۔ تُل لون ژٕ، بہٕ دِمے ییٚتٮ۪ن نظر۔ ہے، تُل سا، ٹھیٖک چھُ۔ تُل، تُل۔ آے خۄدایہِ میانہِ، رحم کرن والہِ خۄدایہِ، صحت تھاو پروردگارا۔ اے بسم اللہ۔ اے خۄدایہِ میانہِ، کتہِ لگہِ ہا یہِ دَب؟ نوتوٲنی تہٕ بیٚیہِ کیٛاہ؟ ٲسۍ نا اولاد، مگر نہٕ آسنس برابر۔ رۄپیہِ لاجمکھ، خاندر کوٚرمکھ تہٕ زنان کرِمکھ تہٕ ؤتھۍ تہٕ درٛایہِ پانس پانس۔ وۄنۍ اوس بِچور ہُہ، سُہ پرنووُم لیکھنووُم، سُہ تہِ لوٚگ مٔزوٗرِ بِچور۔ وۄنۍ چھَم زنان، سۄ چھِ نوتوان، تٔمِس تہِ چھُ بِچارِ دوا پھٔلِس پٮ۪ٹھ چلان۔ کیٛاہ کرو، کوٚت گژھو تہٕ کٔمِس وَنو؟ وۄنۍ پُشرو تٔمِسٕے خۄدایَس، بس سُے کرِ وۄنۍ پَنُن چارٕ۔ تٔمِس بغٲر چھَنہٕ کانٛہہ وَتھا، کانٛہہ وَتھا۔ اَتھ چھِ وَنان شٲعر، ہتے ییٚلہِ بَنہِ تام زِندگٲنی کھوٚنٛدیو لٔگِم، ہر طرفو گٔے نوتوٲنی تہٕ کھوٚنٛدیو لٔگِم۔ وَلا ییٚلہِ بَنہِ تام زِندگٲنی کھوٚنٛدیو لٔگِم، ہر طرفو گٔے نوتوٲنی تہٕ کھوٚنٛدیو لٔگِم۔ یا وٕکھو اوس تازٕ یاوُن تہٕ روٗد چھاونَے۔ وَلو کھے غمو ییٚتہِ کھسوٕنۍ جوٲنی کھوٚنٛدیو لٔگِم۔ ہر طرفو گٔے نوتوٲنی تہٕ کھوٚنٛدیو لٔگِم۔ وَلے ییٚلہِ بَنی تو ییٚتہِ زِندگٲنی کھوٚنٛدیو لٔگِم یاروے۔ ہر طرفو گٔے نوتوٲنی تہٕ کھوٚنٛدیو لٔگِم۔ اما مےٚ چھُ یِوان یِہوٚے مُشکا ہیوٗ۔ یہِ کُس نفر؟